السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز پرو أسۍ یہِ ترٛیٚیِمہِ، تھٲڈُک کشمیٖری یُس چھُ اَسہِ گاٹٕلۍ شُرۍ۔ راتھ ٲسِو تُہۍ پران اَمے لیسنہٕ پتہٕ کَنۍ یُس لیسن چھُ، کتھ باتھ پٔرِو تہٕ لیکھِو۔ اکرم اسلمس ونان، "چٲنِس مٲلِس کیٛاہ چھُ ناو؟" یعنی یُس یہِ اِنٹرٛوڈکشن ٲس، یہِ پٔر اَسہِ راتھ۔ تہٕ مگر آز پرو أسۍ اَمے اپارِ کَنٮ۪ن 14 پیجَس پٮ۪ٹھ بیٛاکھ اکھ لیسن اکھ، یَتھ سبقس پٮ۪ٹھ کَنۍ چھُ ناو گاٹٕلۍ شُرۍ۔ گاٹٕلۍ شُرۍ معنی گٔے تِم شُرۍ یِم چالاک آسن، یِم حساس آسن۔ ڈبس منٛز چھِ لیکھِتھ محلہٕ، نلکہٕ، حٲدثہٕ، ژھٮ۪تہٕ۔ اکرمن وُچھ، محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تِمو کوٚر نلکہٕ بنٛد۔ میانیو گوٚبرو، تُہۍ تھٲیِو سا کِتابہِ کُن نظر، بہٕ چھُس اَتھ لفظن اوٚنٛگٕج سۭتۍ سۭتۍ پکناوان، تاکہِ تُہۍ تہِ وٕچھِو یہِ، یِم لفظ کَتٮ۪تھ چھِ لیکھِتھ۔ اکرمن وُچھ، محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تٔمۍ کوٚر نلکہٕ بنٛد۔ یہِ گٔے گۄڈٕنِچ سطر۔ دوٚیِم سطر چھِ، اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ بجلی گاش، تٔمۍ کٔر بجلی بٔتۍ ژھٮ۪تہٕ۔ ترٛیٚیِم سطر چھِ اپٲرمِس پیجَس پٮ۪ٹھ۔ اسلمس آو کمرس منٛز گیسُک مُشُک، تٔمۍ کوٚر گیسہٕ مچہِ ہُنٛد سُچ بنٛد۔ یعنی یِمن ترٛٮ۪ن سطرن منٛز چھِ ترٛٮ۪ن کامٮ۪ن ہٕنٛز ذِکِر آمٕژ۔ یعنی کہِ گۄڈٕنِکۍ سطرِ اندر چھُ اکرم وُچھ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تٔمۍ کوٚر نلکہٕ بنٛد۔ یعنی اَمیُک معنی گوٚو کہِ اکرم چھُ واریاہ چالاک لڑکہٕ۔ ییٚلہِ یہِ سڑکہِ پکان اوس، أمۍ وُچھ اَتہِ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، یعنی آب چھُ ضایع سپدان۔ اَسہِ پَزِ اَتھ آبَس قدٕر کَرٕنۍ۔ یُس یہِ چٮ۪نہٕ آب چھُ آسان، تِم تہِ چھِ گوٚبرٕ کینٛہہ لوٗکھ، یِم ترٛیشہِ زیادٕ ترسان چھِ آسان، مگر اَڑٮ۪ن لوٗکَن یُس چھِ آسان واریاہ، یہِ ہسا یہِ ترٛیش رۄب العالمیٖن عطا کٔرمٕژ، مگر تِم چھِ یہِ ضایع کَران۔ اکرمن ییٚلہِ یہِ وُچھ، یہِ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، سُہ گوٚو فٹافٹ تہٕ تٔمۍ کوٚر یہِ نلکہٕ بنٛد۔ یُس یہِ دوٚیِم سطر چھُ، یِتھَے پٲٹھۍ چھُ، اشوکَن وُچھ کمرَس منٛز دۄہلہِ تہِ بجلی گاش، تٔمۍ کٔر بجلی بٔتۍ ژھٮ۪تہٕ۔ یعنی کہِ اشوک یِژ پٲرٮ۪ن پنٛنِس کمرَس منٛز اَژان چھُ، اَتہِ چھِ دۄہلہِ تہِ بجلی گاش وُچھان۔ یعنی کہِ دۄہلہِ چھَنہٕ اَمہِ لامپٕچ ضروٗرت آسان کینٛہہ، دۄہلہِ چھَنہٕ گیسٕچ ضروٗرت آسان کینٛہہ، دۄہلہِ چھَنہٕ یہِ ہسا یہِ لایٹہِ ہٕنٛز ضروٗرت آسان کینٛہہ۔ اشوکَن یُتھُے یہِ وُچھ کمرَس منٛز تہِ یہِ دۄہلہِ تہِ بجلی گاش، أمۍ کٔر بجلی بٔتۍ ژھٮ۪تہٕ، یعنی کہِ أمۍ کوٚر یہِ ہسا یہِ پاوَر بچاونٕچ کوٗشِش، یعنی کہِ یہِ لَگہِ اَسہِ ژیٖرۍ ضوٚرَتھ۔ اگر سٲری أمۍ سونٛچِکۍ آسَن، اَسہِ گژھِ نہٕ زٕہٕنۍ تہِ پاورٕچ دِقت۔ وۄنۍ چھُ بیٛاکھ سطر ییٚمہِ سایڈٕ، ترٛیٚیِم لفظ یُس، ترٛیٚیِم سطر یُس چھُ، اسلمس آو کمرس منٛز گیسُک مُشُک، تٔمۍ کوٚر گیس مچہِ ہُنٛد سُچ بنٛد۔ یعنی کہِ اسلم ژاو کمرس اندر کہِ اَتہِ وُچھ أمۍ گیس مچہِ ہُنٛد سُچ یَلَے تہٕ أمۍ ہسا کٔر سُچ بنٛد۔ اَمہِ موٗجوٗب کہِ تاکہِ اگر ہسا کانٛہہ ییٚتہِ، اگر ہسا کانٛہہ یہِ ہسا یہِ تُج زالہِ تہِ، اَمہِ سۭتۍ نیرِ نتیٖجہٕ کہِ